پاک صلوات۔ اللهم صل على محمد۔ اللہ تعالیٰ کٔرِو یَتھ بِہُن قبوٗل۔ یہِ چھِ سۄ جاے یَتھ اوس دارِ زینب، تَتھ اوس پٮ۪وان ہیوٚر کھسُن۔ یعنی کہِ بٲے ٲسۍ یِم یَتھ منٛز سوار آسان، یِم گۄڈٕ آسان یور آمٕتۍ، تِم آسہِ وٕچھان۔ تَتھ اوس پٮ۪وان ہیوٚر کھسُن۔ مگر پتہٕ ییٚلہِ ییٚتہِ ژیلہٕ اوس زوارن گژھان عاشوراہس پٮ۪ٹھ، اربعینس پٮ۪ٹھ، آز چھُ زینب بنٲیِتھ پلینس منٛز، یتھ منٛز ساسن منٛز لُکھ دٲخل گژھن، ساسن منٛز۔ پتہٕ ٲسۍ دارِ زینبس پٮ۪ٹھ صرف 50 نفر یا 60 نفر واتان مُشکلن۔ آز ہٮ۪کن ساسن منٛز لُکھ دٲخل گٔژھِتھ، مگر یہِ چھِ زیرِ تعمیٖر۔ اندر چھنہٕ وُنہِ اینٹری، اندر چھنہٕ وُنہِ ترٛاوان، مگر بناوان چھِ۔ انشاءاللہ اللہ تعالیٰ کٔرِنو بیٚیہِ نصیٖب تۄہہِ زیارت۔ پتہٕ وٕچھو وٕہٕرۍ دۄیہِ وٕہٕرۍ انشاءاللہ سورُے آسہِ کمپلیٖٹ ییٚتہِ۔ آز چھُ نوٚو نوٚو گاش یِوان ییٚتہِ۔ یپٲرۍ ٲسۍ سٲرسٕے ہوٹل بنٲیِتھ، سٲرسٕے ٲسۍ ہوٹل بنٲیِتھ یپٲرۍ۔ آز چھِ ہوٹل تُلمٕتۍ، جاے چھِ واریاہ یَلہٕ گٔمٕژ۔ پٔرِو بیٛاکھ صلوات۔ دارِ زینب تھٲیِو تُہۍ لیکھِتھ زیارت۔ دارِ زینب، عربی پٲٹھۍ وَنان قلعہ زینبیہ، یعنی تھزر۔ یہِ کۄس جاے چھِ؟ یہِ چھِ سۄ جاے، یُتھُے جناب زینب سلام اللہ علیہا رخصت کٔرِتھ درٛاے سٲری دردِل، سٲری دردِل درٛاے، بٲے غمخوار درٛاے۔ تَمہِ پتہٕ کیٛاہ ٲس کران؟ تَمہِ پتہٕ ٲسۍ معصوٗم، تُہۍ چھِو بوزان آواز؟ معصوٗم ٲسۍ خیمن منٛز۔ امام حسین علیہ السلام اوس قتل گاہ۔ جناب زینب اوس معصوٗمن دِوان نظر دِتھ، پتہٕ ٲس واتان یہِ دارِ زینبس پٮ۪ٹھ، تھزرس پٮ۪ٹھ، دِوان ٲس نظر، میون بوے چھا حسین سلام۔ اکھ چکر ٲس کران دارِ زینب، دارِ زینب پٮ۪ٹھ خیمہٕ گاہ، خیمہٕ گاہ پٮ۪ٹھ دارِ زینب، دارِ زینب پٮ۪ٹھ خیمہٕ گاہ، خیمہٕ گاہ پٮ۪ٹھ دارِ زینب۔ یعنی یِم حاجی صاحبان صفا و مروہ چھِ کران مکس منٛز، صفا و مروہ یعنی کوہِ صفا پٮ۪ٹھ مروہ، مروہ پٮ۪ٹھ کوہِ صفا۔ جناب زینبن کوٚر صفا و مروہ کربلاہس منٛز۔ کربلاہس منٛز۔ کیٛازِ؟ بے قرار گٔے نا، بے قرار گٔے مدیٖنٕچ روزن واجِنۍ بادشاہ مالِچ کوٗر۔ أسۍ چھِ دُنیاہَس منٛز وَنان، ییٚلہِ کانٛہہ کَڑون أسۍ زوار باے گَرِ، تٔمِس آسہِ نہٕ کٕہٕنۍ سۭتۍ، پَتہٕ دَپان، نہ، أمِس گوٚژھ کانٛہہ سۭتۍ آسُن۔ جناب زینبس ٲسۍ دردِل سۭتۍ، ییٚلہِ مدیٖنہٕ منٛز درٛایہِ۔ مگر ییٚلہِ تنہا ییٚتہِ روٗز، پتہٕ گٔے بے قرار۔ پتہٕ ٲس اکھ چکر کران خیمہٕ گاہ پٮ۪ٹھ دارِ زینب، دارِ زینب پٮ۪ٹھ خیمہٕ گاہ۔ یُتھُے ٲخری چکر کوٚرُن، ییٚتہِ دوٚپُن، بہٕ وٕچھٕ بوے چھا بہٕ صحیح سلامت۔ اتہِ کیٛاہ وٕچھُن؟ تھزرس پٮ۪ٹھ کھٔژ، اتہِ وٕچھُن صرف گرد نمودار، صرف وٕچھُن گرد نمودار، گرد کھسان آسمان۔ شُمرن وٕچھُن، شُمرن کیٛاہ اوس کوٚرمُت؟ شُمرن اوس سرِ مُبارک جُدا کوٚرمُت، نیزٕ سوار کوٚرمُت۔ سعدن کوٚر حُکُم، سعدن کوٚر حُکُم، کٔرِوُکھ وۄنۍ اسیٖر اہلِ بیت اطہار، یِم یِہٕنٛز یِم مستوٗرات چھِ، یِہٕنٛز کورِ چھِ، یِہٕنٛدۍ تِم شیٖر خوار چھِ، یِمن کٔرِو زنجیٖر، دِیِو خیمن نار، دِیِو خیمن نار۔ مگر جناب زینب کٔرِوُن اپٲری قتل گاہ منٛز۔ جناب زینب آیہِ یپٲری دارِ زینب کِنۍ، دوٚپنکھ، أمِس کٔرِو دۄکھ تازٕ، یہِ گژھِ وٕچھِنۍ پننٮ۪ن دردِلن ڈولان۔ اے پروردگارا، پرٛٮ۪تھ بیمارس بخش شفا، حٲضِر بیمارن بخش شفا۔ جناب زینب سٕنٛدٮ۪ن تِمن آلوَن ہُنٛد چھُ واسطہٕ، یِم تٔمۍ کرٛٮ۪کہٕ دِژٕ ییٚتہِ۔ ییٚلہِ وٕچھُن پنُن بوے ڈولان، ییٚلہِ وٕچھُن دردِل ڈولان، ییٚلہِ امام حسین وٕچھُن بے کفن ڈولان، ییٚلہِ مسافر وٲرۍ وٕچھُن ڈولان، آلوٕ دیُتنس۔ کُس آلو دیُت جناب زینبن؟ مالِنیو، بس رخصتس آے سَے بیٚنہِ۔ اے میانہِ بایا، مےٚ تھاو رخصت، بیٚنہِ ہا گٔژھ بٲیِس شانس پٮ۪ٹھ وَدٕنۍ، مگر مےٚ دیُت ہاے نہٕ وَدنہٕ، مےٚ دیُت ہاے نہٕ وَدنہٕ۔ وَلہٕ میانہِ بایا، مگر بہٕ کَرے وۄنۍ گرٛاوٕ۔ کَم گرٛاوٕ کَرِ جناب زینبن پننِس بٲیِس؟ وۄنۍ روٗدُس بناو۔ اے زوارو، یتھ جناب زینب سُنٛد اہم مسافر وۄتھے بنیو۔ ووتُس بناو۔ کیٛاہ چھِ جناب زینب آلو دِوان بٲیِس؟ عباس مسافر وۄتھے بیٚنہِ۔ ووتُس بناو۔ میانہِ بایا، کانٛہہ روٗدُے نہٕ زِندٕ، یُس ژےٚ شانٛدِ پھِری میانہِ بایا۔ جناب زینبن کیٛاہ کوٚر؟ رویہِ مُبارک کوٚرُن فراتس کُن۔ آلو دیُتُن میانہِ بایا، وَلہٕ بہٕ کرے عباسس آلو۔ مےٚ تہِ وٲتِس آلو۔ دِیِو نا پتھر زٔمیٖنَس، بِہِو پتھر۔ خداوند کریم کٔرِنۍ قبوٗل یہِ عزادٲری۔ تُہۍ بِہِو پتھر۔ بِہِو پتھر بِہِو۔ مجلس چھِ ییٚتٮ۪ن کرٕنۍ۔ مجلس کرو ییٚتٮ۪ن اصل پٲٹھۍ، مگر بہٕ دِمہٕ تۄہہِ یاد، یاد دِمہٕ بہٕ تۄہہِ، ذاکریٖن چھِ اَسہِ یِم موقعہٕ ییٚتہِ۔ یہِ چھِ جناب زینب سُنٛد سُہ منظر ییٚتہِ، جناب زینب سُنٛد سُہ مُصیٖبت ییٚتہِ، ییٚمہِ تِمو فریادو سۭتۍ زٔمیٖنہِ کربلا نَٹہِ، ییٚمہِ سۭتۍ زٔمیٖنہِ کربلا نَٹہِ۔ یعنی پٮ۪ٹھٕ اوس آسمان تہٕ بۄنہٕ ٲس زٔمیٖن۔ زنجیٖر ٲسۍ کٔرِتھ مخلدن لاگنٲوِتھ۔ اے مخلدن چھا یی کران؟ اے میانہِ بایا، مخلدن چھا زنجیٖر یِوان کرنہٕ؟ اے مےٚ کٔرۍ ہاے زنجیٖر۔ اے مےٚ چھے چانہِ کورِ للوٕنۍ میانہِ بایا۔ اے مےٚ کُس دردٕ چھُے سۭتۍ؟ اے بھائی مدیٖنہٕ پٮ۪ٹھ أنۍتھَس، بھائی زامانس سوار اوسُس۔ آز چھُ مےٚ زنجیٖر کٔرِتھ میون پایانس سوار گژھُن۔ اے میانہِ بایا، وَلہٕ واتَے سا شام۔ میانہِ عباس بایا، واتَے سا شام۔ میانہِ علی اکبرا، واتَے سا شام۔ واتَے سا شام۔ اے وَلہٕ مےٚ کٔرِو سوار۔ جزاک اللہ۔ بس تُلِو اَتھ، تُلِو اَتھ، تُلِو اَتھ۔ أمِس تہِ۔ یا اللہ، یا رحمان، یا رحیم۔ اے پروردگارا، پرٛٮ۪تھ بیمارس بخش شفا۔ حاضر بیمارن بخش شفا۔ ڈانگر پورِ، ماگم ڈانگر پورِ چھِ اکھ جوان بیمار۔ واسطہٕ چھِ جناب زینب سُنٛد، واسطہٕ چھِ بیمارِ کربلا سُنٛد۔ تٔمۍ سٕنٛدِس دٲدِس کر دوا۔ آمین۔ پروردگارا، بیٚیہِ چھِ نوٗری صٲب، مولانا نوٗری صٲب بیمار۔ واسطہٕ چھِ مظلوٗمِ کربلا سُنٛد، تٔمِس کر صحتِ کامل عطا۔ تٔمِس کر صحتِ کامل عطا۔ مسرور عباس انصاریَس کر صحتِ کامل عطا۔ تٔمۍ سٕنٛدِس دٲدِس کر دوا۔ یِم تہِ عالمِ دیٖن چھِ اَسہِ کٔشیٖرِ منٛز، پروردگارا، تِمن کر صحتِ کامل عطا۔ آمین۔ آقا سید حسن صٲب چھِ بیمار، تٔمِس چھِ تکلیف، واسطہٕ چھِ بیمارِ کربلا سُنٛد، تٔمۍ سٕنٛدِس دٲدِس کر دوا۔ آمین۔ تٔمۍ سٕنٛدِس دٲدِس کر دوا۔ آمین۔ سارنٕے عالمِ دیٖنن کر صحتِ کامل عطا۔ آمین۔ بیٚیہِ یِمو تہِ سٲیلو التماس چھُ کوٚرمُت، یِم تہِ بیمار چھِ کران، پروردگارا، تِمن بیمارن بخش شفا۔ یِمو فون کوٚر بیمار دارو کٔشیٖرِ پٮ۪ٹھ، تِہنٛدٮ۪ن بیمارن بخش شفا۔ حسن آباد پٮ۪ٹھ آو فون، پروردگارا، بشیر میٖر زوار چھِ حسن آبادُک، تٔمۍ کوٚرُم التماس، تٔمۍ سٕنٛدٮ۪ن مُشکِلاتن کر آسان، تٔمۍ سٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ بیٚیہِ تہِ اگر کٲنٛسہِ مُشکِل درپیش آسہِ، تِمن مُشکِلاتن کر آسان۔ بیٚیہِ چھُ سٲلِم التماس کوٚرمُت، یِہنٛدٮ۪ن امواتن اسلافن کر رحمت مغفرت عطا، جنت الفردوس کرُکھ عطا۔ اَکہِ زوار بایہِ کوٚر التماس، یہِ چھِ کونٛگو روزان، پروردگارا، أمۍ سٕنٛز بچی کر جنت الفردوس عطا۔ پروردگارا، جنت الفردوس کرُس عطا۔ بیٚکِس زوار بایہِ چھُ مول گُزریمُت حسین حسین کران شالنِس منٛز۔ پروردگارا، تٔمِس کر جنت الفردوس عطا۔ امام حسینن ودن والٮ۪ن سۭتۍ کرُکھ محشور۔ پروردگارا، جنت الفردوس کرُکھ عطا۔ اگر کانٛہہ سہو خطا آسہِ، تِمن گۄنہن کرُکھ عفو۔ بڈگامہِ کٮ۪ن زوارن یِہنٛدٮ۪ن امواتن اسلافن، چھزبل کٮ۪ن زوارن یِہنٛدٮ۪ن امواتن اسلافن، جایہِ جایہِ پٮ۪ٹھ یِم زوار چھِ اَسہِ یور آمٕتۍ، یِہنٛدٮ۪ن امواتن اسلافن سارنٕے پروردگارا کر رحمت مغفرت عطا، جنت الفردوس کرُکھ عطا۔ امام حسینن ودن والٮ۪ن سۭتۍ کرُکھ محشور، امام حسینن ودن والٮ۪ن سۭتۍ کرُکھ محشور، امام حسینن زوارن سۭتۍ کرُکھ محشور۔ ذاکر افضل صٲب، یِم پرن مرثیہ تٔمِس۔ افضل۔ وۄتھ سا بلال صٲب۔ قیامت کبریٰ برپا امہِ ساتہٕ دِژ صدا جناب زینبن پننِس بٲیِس، ییٚلہِ وتہِ زینب کبریٰ زینب۔ ییٚلہِ وتہِ زینب نہ کِتھ کٔنۍ کوٚرُن رۄخصت پننِس بٲیِس جناب زینبن؟ کیازِ اتھ بدنس کوٚر سلام امام جعفر صادق علیہ الصلوۃ والسلامن۔ دوٚپُن، سلام ٲسِن تتھ بدنس، سلام ٲسِن تتھ بدنس، ییٚمیُک ماز کربلٕکہِ سیٚکہِ چھٔکراونہٕ آو۔ سلام ٲسِن، سلام ٲسِن تِمن بازوَن، یِمن ہُنٛد ماز زنجیرو ژوپمُت اوس۔ جناب زینبس یِم زنجیٖر کٔرِکھ۔ اما کمہِ انداز ووت جناب زینبن؟ آ مالنیو، بہٕ ہسا شام درٛایسَے وایو۔ نظٲرو کِتھ کٔنۍ کٔرِو تسلی أمِس، ییٚمہِ ووت جناب زینبن، کیٛازِ تُہۍ چھِو تٔتھۍ جایہِ وٕنکٮ۪ن، پروردگار کٔرنٲیِو زیارت قبوٗل۔ یِم صدا آسن جناب زینبن ییٚتہِ دِتمٕتۍ پننِس آبایو۔ شام درٛاے سۄے مالِنیو۔ ییٚلہِ وُچھ جناب زینب۔ دوٚپنَس بایو، وُچھ ییٚلہِ جناب زینبن ناز۔ ہے عزادارو، تُہۍ چھِو نا تتھ دروازس پٮ۪ٹھ، یتھ دروازس پٮ۪ٹھ جناب زینبن جا بجا۔ وُچھ ییٚلہِ جناب زینبن۔ اما یہِ ذٲکِر کیٛاہ وَدان؟ آ بایو، مےٚ چھُم نہٕ پَنُن۔ بیٚیہِ وَن۔ پروردگارا، یِمو تہِ مےٚ ٲسۍ کانٛہہ بٮ۪مار چھُ، کٲنٛسہِ مُشکِل چھُ۔